السلام علیکم، آز بناوو أسۍ نِلٮ۪ن مرژٕوانٛگنن مرژٕوانٛگن پکوڑ۔ مرژٕوانٛگن پکوڑ چھِ أسۍ مۄنجہِ گرٮ۪ن نِش مٔلۍ انان تہٕ آز بناوو أسۍ یِم گری۔ تہٕ پٔکِو کرو شروٗع أسۍ جلدی جلدی۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ نی مےٚ یِم 10-15 نیٖلۍ مرژٕوانٛگن۔ یِم چھِ بٔڑۍ بٔڑۍ مرژٕوانٛگن پننہِ وارِ ہِنٛدۍ، یِم تھٲے مےٚ چھٔلِتھ تہٕ بیٚیہِ کڑو أسۍ یتھ یہِ بیول أنٛدرٕ۔ تُہۍ ہیٚکِو یِم یِتھَے کٔنۍ تہِ تیار کٔرِتھ۔ یپٲرۍ نی مےٚ یہِ بوٚڑ بانہٕ تہٕ بٔڑِس بانس منٛز ترٛاوٕ بہٕ یہِ بیسن 1 کپ، یہِ چھُ الہٕ پلہٕ 100 گرام یہِ بیسن، تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ کارن فلور 3 چمچہٕ اوٗرۍ۔ اگر نہٕ تۄہہِ کارن فلور آسہِ، تُہۍ ہیٚکِو ییٚتٮ۪ن توٚملہٕ اوٹ استعمال کٔرِتھ۔ تہٕ اَمہِ پتہٕ ترٛاوٕ بہٕ یِم مسالہٕ، یَتھ منٛز چھِ یِم مِکس مسالہٕ، یَتھ منٛز زَن زِرۍ پھٔلۍ، یَتھ منٛز زَن دانہِ وول بیول، میتھِ بیول، یہِ چھُ مےٚ تھوٚمُت روسٹ کٔرِتھ تہٕ یہِ ترٛوو مےٚ أتھۍ منٛز۔ بیٚیہِ ترٛاوٕ بہٕ یِم گرم مسالہٕ اوٚڑ چمچہٕ تہٕ بیٚیہِ ترٛاوٕ بہٕ یہِ دانہِ وول نیٖج نیُک نیُک کٔرِتھ اوٗرۍ یَتھ اوٚڑ کَوٕلۍ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ نوٗن چمچہٕ اوٚڑ۔ یِم سٲری چیٖز ترٛٲوِتھ ترٛاوٕ بہٕ یَتھ یہِ آبہٕ قطرٕ گۄڈٕنٮ۪تھ کَمٕے۔ کَمٕے آبہٕ قطرٕ ترٛٲوِتھ رَلاوو أسۍ یہِ۔ یَتھ چھُ اَسہِ موٚٹُے موٚٹُے پیسٹ بَناوُن، زیادٕ توٚن گژھِ نہٕ گژھُن یہِ کینٛہہ، اسی لیے ترٛاوو اَتھ أسۍ آب کَمٕے کَمٕے۔ بیٚیہِ آبہٕ قطرٕ ترٛٲوِتھ رَلاوو أسۍ یہِ بیٚیہِ تہٕ دِمہوس صحیح وۄنۍ یِتھ کٔنۍ کھَلَن وٕچھِس۔ تہٕ یہِ چھُ اَسہِ بیٹر تیار، وٕچھ حظ کیُتھ موٚٹ موٚٹ۔ تَمہِ پَتہٕ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو، تایہِ منٛز ترٛاوٕ بہٕ وۄنۍ یہِ تیٖل، تیٖل ترٛاوٕ بہٕ ہَنا زیادَے پَہَم، یہِ چھُس بہٕ رِفاین تیٖل ییٚتٮ۪ن استعمال کَران۔ تَمہِ پَتہٕ تُلو أسۍ یہِ مرژٕوانٛگُن اَکہِ اَکہِ، ترٛاوو ییٚتھۍ بیسنہٕ کِس یَتھ بیٹرَس منٛز، تُلو یِتھ کٔنۍ تہٕ ترٛاوو أسۍ یَتھ گرم تیٖلَس منٛز۔ وٕچھ حظ، اَکہِ اَکہِ ترٛاوو یِم سٲری أسۍ ییٚتھۍ تیٖلَس منٛز۔ یِم چھِ واریاہ سَہَل تہٕ آسان بَناوٕنۍ تہٕ بیٚیہِ چھِ یِمَن مَزٕ لَگان۔ خاص کر ییٚلہِ روٗد آسہِ پٮ۪وان تہٕ چایہِ سۭتۍ چھُ یِمَن الگٕے مَزٕ لَگان۔ وٕچھ حظ، تہٕ وۄنۍ تَلہوکھ أسۍ یِم، تَلہٕ چھُ مےٚ گیس تھوٚمُت میٖڈیَم فٕلیم پٮ۪ٹھ تہٕ اَکہِ سایڈٕ یہِ دِمو أسۍ یَتھ بیٚیہِ سایڈٕ پھِرَن وۄنۍ۔ وٕچھ حظ، تہٕ یِم چھِ وۄنۍ تیار تہٕ أسۍ کَڑہوکھ وۄنۍ یِم تِلہٕ منٛز یِم تہٕ تھاوہوکھ أسۍ الگ کُنہِ پلیٹَس منٛز۔ تہٕ یِتھَے کٔنۍ بَناوو أسۍ باقٕے تہِ، تہٕ باقٕے تہِ ترٛاوہوکھ تیار کٔرِتھ ییٚتھۍ پلیٹَس منٛز۔ وٕچھ حظ، آہا، کِتھ شُبِدار پکوڑ بَنے اَسہِ۔ تہٕ یَپٲرۍ ترٛاوو أسۍ وۄنۍ یِم بانَس منٛز، سَجاوہوکھ أتھۍ منٛز۔ اگرے پٔژھۍ آسَن یا گَرِکۍ آسَن، تِم ہٮ۪کوکھ أسۍ کھیٛانٲیِتھ یِم۔ وٕچھ حظ، تہٕ یَپٲرۍ ترٛاوو أسۍ یہِ ٹومیٹو کیچپ یَتھ لۄکچہِ کَولہِ منٛز۔ تہٕ ییٚتھۍ سۭتۍ چھِ مےٚ تھٲومٕژ یہِ ژیٚٹِنۍ تہِ، دۄدٕ ژیٚٹِنۍ۔ آہا ہا۔ أتھۍ سۭتی کَرہوکھ أسۍ یِم سٔرو مَزٕ۔ یہِ اَکھ مرژٕوانٛگَن تُلہٕ بہٕ، یہِ کَرہون أسۍ ٹیسٹ یَتھ ٹومیٹو کیچپَس سۭتۍ مَزٕ۔ اوہو ہو ہو۔ تہٕ وۄمید چھِ زِ تۄہہِ کھَسِوٕ پَسنٛد، تُہۍ تہِ بَنٲیِو۔ اِنشاءاللہ سَمکھو بیٚیہِ کینٛژھن نَیَن ریسِپیَن سۭتۍ۔ بِہِو رۄبَس حوالہٕ۔